السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لیلۃ القدر، ییٚمہِ کہِ حصوٗل خٲطرٕ معتکفین حضرات اعتکاف چھِ کران اور اکثر حضرات چھِ الحمدللہ ثم الحمدللہ پانٛژن رٲژن شب بیدٲری کران ییٚمہِ مقصد خٲطرٕ تاکہِ تِمن گٔژھ شب قدر حٲصِل گژھٕنۍ۔ مگر یِم حضرات یِمن پانٛژن رٲژن شب بیدٲری ہٮ۪کان چھِنہٕ کٔرِتھ کینٛہہ، الحمدللہ پوٗرٕ دُنیاہَس منٛز چھُ 27 رمضان المبارک سٲری اَتھ شبس منٛز شب کران۔ کمہِ مقصد خٲطرٕ؟ یتھ قرآن پاکن فرمو، "انا انزلناہ فی لیلۃ القدر"۔ برونٛہہ کُن فرمون، "لیلۃ القدر خیر من الف شہر"، 1000 رٮ۪تن کھۄتہٕ بہتر چھِ۔ حضرت رسول عربی صلی اللہ علیہ وسلم فرمو أتھۍ رٲژ متعلق، "من قام فی لیلۃ القدر ایمانا واحتسابا غفر لہ ما تقدم من ذنبہ"۔ یُس انسان، یُس مسلمان رمضان کہِ شب قدرس منٛز قیامس منٛز روزِ کھڑا، اللہ تبارک و تعالیٰ چھُ أمۍ سٕنٛدۍ سٲری گۄناہ معاف کران۔ مگر افسوسُک مقام چھُ یہِ زِ کینٛہہ حضرات چھِ اتھ رٲژ ضایع کران، اور ضایع کیٛاہ ونو، بلکہِ اتھ رٲژ منٛز تِمن مساجدن ترجیح دِوان، تِمن جوامعن ترجیح دِوان، یِمن منٛز اتھ رٲژ منٛز تہِ چھِ تقریر بٲزی گژھان۔ اور یہِ راتھ یۄس قیامٕچ ٲس، أسۍ چھِ اتھ منٛز تقاریر بوزان۔ لہذا بہتر تہٕ افضل گیاو انسان گوٚژھ یتھ رٲژ منٛز زیادٕ کھۄتہٕ زیادٕ نتہٕ تسبیح و تہلیلات پرُن، نتہٕ قرآن پاک پرُن، نتہٕ نماز پرُن، نتہٕ تراویح پرُن راتس۔ مگر مسئلہ یہ ہے کہ أسۍ چھِ کران کٲم، أسۍ چھِ یہِ راتھ تہِ یِتھَے کٔنۍ تقریر بٲزی تہٕ تقریرن منٛز، نعت خوٲنی منٛز أتھۍ سۭتۍ کران، بوزنس منٛز کران، پنٕنۍ عبادت چھِ کم پہم کران۔ بہٕ چھُس نہٕ ونان اتھ چھُنہٕ ثواب، یقیناً چھُ اتھ تہِ ثواب، مگر یُس مقام، یُس مقصد قیامس چھُ، نماز چھُ، اتھ رٲژ منٛز پانہٕ عبادت کرنس چھُ، پانہٕ کھڑا روزنس منٛز چھُ عبادتس منٛز، سُہ مقام چھُنہٕ ہۄتھ کِہیٖنۍ تہِ۔ لہذا چھُس بہٕ تمام حضراتن گُزٲرِش کران، تِم کرن پننٮ۪ن تِمن مساجدن ہٕنٛز، دِین تِمنٕے مساجدن ترجیح، یِمن منٛز قرآن پاکٕچ تلاوت گژھِ، یِمن منٛز کلام پاک یی پرنہٕ، بیٚیہِ پوٗرٕ رٲژ منٛز عبادت یی کرنہٕ، نہ کہِ تقریر بٲزی کرنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔